بے نام چھا سون گرٕ؟ چون گرٕ، چون گرٕ مشہوٗر روٗم و شامٕے، یہِ چھُ خانَے خیر الانامٕے۔ زبٲنی کَتھ۔ یہِ چھُ خانَے خیر۔ آسہِ سَے سر نامہٕ چانی نامٕے۔ اگر تتھ نامس چونُے ناو آسہِ لیکھِتھ، سُہ قٲصد واتہِ یوٗرۍ، واتہِ یامٕے۔ سُہ مدیٖنہٕ واتہِ، سُہ واتہِ یوٗرۍ سون۔ چون گرے چھُ مشہوٗر۔ أمِس کیٛازِ یی نہٕ وَتھ؟ مگر یا فاطمہ، متہٕ آستم وتہِ پٮ۪ٹھ ودان، چھہم بے آرامٕے، پکتم گرٕ ژٕ ہٮ۪تم آرامٕے۔ یا فاطمہ، ژےٚ چھُے علی اکبرُن لول۔ وتھرُن علی اکبرُن وتھر توٚت تامٕے، سُہ شُبہِ نبی واتہِ یوٚت تامٕے۔ یہِ چھُ مجلس اصغرس ہٮ۪تم آرامٕے۔ یُس ألران ٲسٕکھ صبح شام، یہِ ٲس تسلا دِوان۔ ٲسٕس تسلا دِوان، کۄچہِ ہٮ۪تھ للوان، سُلوان۔ یوٚتام پھیٖرتھ ووت۔ یورٕ نیرُن چھُ آز، تُہۍ بوٗزوٕ رۄخصت، ییٚلہِ اَتہِ درٛاے گرِ، وۄنۍ واپس ییٚلہِ آے، یوٚتام پھیٖرِتھ ووت۔ مگر سیوٚدُے ژاوا؟ کربلا۔ سُہ وَنٛدٕ وَن ہُنٛد سارٕ۔ قیام کوٚرُکھ مدینہ نٮ۪بر۔ ووٚتھ مدینس ودنُک شورا۔ ٲسۍ دپان، آے اہلِ بیت مۄکلِتھ قید خانے۔ زنانہٕ مٔلتھِ سوٗرا درٛاے عبادت خانے۔ مٔلِتھ خاک آسہٕ جناب زینبس نِش گژھان۔ پاشوی خواتین۔ مرد ٲسۍ عابدین شاہس تعزیہ پرژھان۔ یہِ کلمہٕ کِتھ پٲٹھۍ آسان پرژھان؟ یمن کربلاہس تعزیہ پرژھان گۄڈٕنیتھ آے۔ مرد آے مدینٕکۍ، بیمارِ کربلاہس۔ عرض کوٚر، یا امام، تۄہہِ مرگن پروان۔ یِوان بُتھِ بُتھِ۔ ہاشمی باے بی بی نِش یِوان۔ آسن حضرت زینبس تِم فرزند۔ زِ فریاد بے۔ جناب زینب ٲسۍ فریاد دِوان، وندے جانو، أسۍ واژٕ مۄشہِ منٛزٕ حالہٕ تَمہِ، چھے نہٕ اَسہِ فٲطمہٕ پرزناوُن۔ ودنُک شور ووٚتھ، ییٚلہِ رٔٹٕن نالہٕ مَتہِ بٲے سُنٛد زوٗدان۔ دوٚپنَس، بہہ بِن دۄکھلہٕ۔ یا فاطمہ، ژےٚ زٲنِتھَس بہٕ وۄپَر۔ ربنا تقبل منا إنك أنت السميع العليم. ربنا وآتنا ما وعدتنا على رسلك ولا تخزنا يوم القيامة إنك لا تخلف الميعاد. صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله. يا ليتنا كنا معكم فنفوز فوزا عظيما. اللهم العن قتلة الحسين وأصحابه. إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه أجرنا من الغم الذي نحن فيه. اللهم عجل فرج ولينا صاحب الزمان. اللهم اجعلنا من أعوانه ونصاره وشيعته ومواليه. خداوند اصغر آمین۔ اصغر حافظ سیاد۔ سانٮ۪ن عیوبن کر ستر۔ آمین۔ توفیق توبہ و انابہ کر کرامت۔ آمین۔ ایمان دائمی کر عطا۔ آمین۔ از سلب ایمان نجات۔ آمین۔ حوائج دین دنیا سٲنۍ تھاو روا۔ آمین۔ عاقبت سون کر محمود۔ آمین۔ سکرات موت کر آسان۔ آمین۔ نزول قبر کر آسان۔ آمین۔ از فشار قبر، از عذاب قبر نجات۔ آمین۔ سٲری منازل قبر قیامت کر آسان۔ آمین۔ بحضرت پیغمبر و اہل بیت طاہرین کر محشور۔ آمین۔ شفاعت کر نصیب۔ آمین۔ از نار جہنم کر آزاد۔ آمین۔ بہشت بر روزی۔ آمین۔ حج بیت اللہ، زیارت قبر پیغمبر، سائر معصومین کر روزی۔ آمین۔ سفر مسافرین کر بے خطر۔ آمین۔ بیمارن بخش۔ آمین۔ یِم نظرِ تل بیمار تِمن بخش۔ آمین۔ التماس کرون بیمار تِمن بخش۔ آمین۔ مریضن کر مداوا۔ آمین۔ قرض دارن کر قرض ادا۔